پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ پوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ یہِ دٔلیٖل چھِ ہنا لۄکٕٹ پہمتھ تہٕ یہِ دٔلیٖل چھِ خاص طور پر شُرٮ۪ن باپتھ۔ یِم تۄہہِ گرس منٛز لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِو، تِم بوزنٲیتوکھ یہِ دٔلیٖل، تاکہِ تِمن گژھِ پننہِ زبٲنۍ ہُنٛد اوپ ژوپ تہِ، سۭتۍ میلٮ۪کھ امہِ دٔلیٖل نِش کانٛہہ نصیحت تہِ۔ تہٕ ؤلِو کرو یہِ أزِچ دٔلیٖل شروٗع۔ اتھ دٔلیٖلہِ چھُ ناو عقل شیخ۔ دپان صٲحبِ وۄستاد رحمان صٲب اوس شودٕ گلی منٛز سبزی کٕنان۔ سخ محنتی اوس۔ رجبہٕ اوسُس کُنُے اولاد۔ مول موج اوس رجبس ژھاین تہٕ گرٛاین وٕچھان۔ یِمو اوس پنٕنۍ پٲٹھۍ یہِ کھنٛڈٕ تہٕ خٔزرٕ روٚچھمُت۔ دپان طمع اوسُکھ، یہِ گوٚژھ بال بچہِ لگُن۔ پرٛٮ۪تھ مٲلِس ماجہِ چھِ طمع آسان زِ تٔمۍ سٕنٛدۍ یِم زن شُرۍ چھِ، تِم گٔژھۍ بال بچہِ لگٕنۍ، کانٛہہ رُت کار کرٕنۍ۔ مگر دپان یُس یِہُنٛد یہِ نیٚچوٗ اوس رجبہٕ، یہِ اوس سٮ۪ٹھاہ رٔزیٖل۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ اوس ژُوان۔ دۄہس منٛز اوس زٕ ترٛےٚ لڑایہِ ضروٗر کران۔ تٔمِس ٲسۍ رنٛگہٕ رنٛگہٕ عٲب۔ فضوٗل خرچی تہِ اوس کران۔ خانہٕ ماجرٕ سببہٕ اوس حقہٕ کتھ کرنس پٮ۪ٹھ تہِ روشان۔ ییٚلہِ رجبہٕ اکہِ دۄہ سکوٗل درٛاو، موج درٛایس ژوٗرِ ژوٗرِ پتہٕ پتہٕ۔ رجبہٕ لوٚگ أکِس مٲدانس منٛز بٲزۍ گر تماشہٕ وٕچھنہِ، یوٚتام 11 بجے۔ موج آیس گرٕ تہٕ ووٚننس مٲلِس، سُہ کیٛاہ کرِہس؟ پگاہ درٛایس موج پتہٕ پتہٕ رجبہٕ وٕچھُن بیٚین شُرٮ۪ن سۭتۍ رٔلِتھ کۄکر تہٕ ٹھوٗل ژوٗرِ انان تہٕ کٕنان دُکاندارن۔ سٮ۪ٹھاہ نصیحت کریہس، مگر سُہ اوس پوٗرٕ پٲٹھۍ وۄنۍ آوارٕ سپُدمُت۔ رحمان صٲب گوٚو پریشان۔ پیٖرن فقیٖرن رٔٹِن کھۄر زِ رجبہٕ گوٚژھ ناکارٕ عادت ترٛٲوِتھ رُت انسان بنُن، مگر تس اوس ژوٗرِ تہٕ آوارگی ہُنٛد چشکہٕ ژامُت۔ اکہِ دۄہ گوٚو رحمان صٲب زیادَے پریشان، ییٚلہِ المارِ منٛز 2000 رۄپیہِ غٲب گٔیَس۔ اورٕ یور ژھٲرِتھ لوٚبُن نہٕ کینٛہہ۔ وٕچھن والیو ووٚنُس، "ژوٗر چھُے گرسٕے منٛز۔" رجبس ونیوکھ، "ہے، ژےٚ ما ڈوٚلُے اتھٕ؟" تٔمِس کھوٚت شرارت تورٕ تہٕ بیوٗٹھ ہوٚپ دوٚپ کٔرِتھ، "ہے، تُہۍ چھِو مےٚ ہانٛس لاگان، بہٕ کیٛاہ ژوٗر چھُسا؟" اکہِ دۄہ گوٚو رحمان صٲب عقل شیخس نِش۔ عقل شیخ اوس تٔمِس ہمسایہِ، سٮ۪ٹھاہ عقلہِ وول شخص۔ أمۍ سٕنٛز دانٲیی ٲس پوٗرٕ محلس منٛز تہٕ گامس منٛز مشہوٗر۔ دپان ییٚلہِ یہِ رحمان صٲب وۄنۍ عقل شیخس نِش گوٚو، رحمان صٲبن ووٚن پنُن داد بے داد أمِس، "ہے، یِتھ پٲٹھۍ چھِ دٔلیٖل۔" عقل شیخن ووٚنُس، "پگاہ یِمہٕ بہٕ چون گرٕ، أتی کڑون ژوٗر نوٚن۔ ژٕ تھٲوزِ تِژے ہِشے میٚژ واجنہِ لورِ أنِتھ، ییٖتۍ تُہۍ بٲژ چھِو۔" پگاہ آو عقل شیخ رحمان صٲبُن گرٕ۔ لورِ پانٛژھ انناوٮ۪ن برونٛہہ کُن یِمن۔ پرٛٮ۪تھ بٲژس دِژٕن اکھ اکھ لوٗر۔ دوٚپنکھ، "از ہٮ۪کن بہٕ سُہ نفر وۄنہِ کٔڑِتھ، ییٚمۍ زانٛہہ ژوٗر کٔرمٕژ آسہِ۔" دوٚپہس یِمو باقیو، دوٚپہس، "کِتھ کٔنۍ؟" دوٚپنکھ، "تسٕنٛز لوٗر زیٹھِ شانٛچ۔ گٔژھِو پننِس پننِس کمرس منٛز پنٕنۍ پنٕنۍ لوٗر ہٮ۪تھ۔ أڑِس گٲنٛٹس پٔرۍزیو 100 لٹہِ، 'مےٚ چھَنہٕ ژوٗر کٔرمٕژ، مےٚ چھَنہٕ ژوٗر کٔرمٕژ، مےٚ چھَنہٕ ژوٗر کٔرمٕژ۔'" اَڑِ گٲنٛٹہٕ پتہٕ ییٚلہِ لوٗر ہٮ۪تھ سٲری واپس آیہِ، رجبن آسہٕ پننہِ لورِ برابر شانٛچہِ ژچمٕژ، تِکیازِ تٔمِس اوس پوٗرٕ شک زِ ژوٗر چھِ مےٚ کٔرمٕژ، یہِ زیٹھِ تہٕ تٔمۍ اوس تتھ تیٖژاہ ہن ژٔٹمٕژ۔ یِتھ پٲٹھۍ ہوو عقل شیخن زِ رۄپیہِ آسہٕ رجبن ژوٗرِ نِمژٕ۔ تہٕ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم، یتھ ناو اوس عقل شیخ۔ مےٚ چھِ وُمید زِ امہِ سۭتۍ آسہِ یہِ کتھ پوٗرٕ پٲٹھۍ ژٮ۪تس پیٚمٕژ زِ انسان اگر ژوٗر کران چھُ تہٕ یہِ چھُ ٲخٕر کار نوٚنۍ نیران۔ انسان کٔرتن کانٛہہ تہِ غلط کٲم، کانٛہہ تہِ بُرٕ کٲم، تہٕ تتھ چھُنہٕ زیادٕ کال نیران کینٛہہ، سُہ چھُ کُنہِ نتہٕ کُنہِ دۄہ نٔنۍ نیران۔ یِتھ پٲٹھۍ ہوو عقل شیخن زِ رۄپیہِ آسہٕ رجبن ژوٗرِ نِمژٕ۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل سٲنۍ ختم۔ اکھ نٔو دٔلیٖل ہٮ۪تھ سپدِ تۄہہِ سۭتۍ بیٚیہِ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایس حوالہٕ۔